اسہِ منٛز چھا کانٛہہ ییٚمِس نہٕ گۄناہ گٔمٕتۍ؟ دپ سٲری چھِ ہیٚرِ پٮ۪ٹھ بۄن تام گۄناہن منٛز گرفتار۔ وَن میانہِ جوان، اگر موت یِمنٕے گۄناہن منٛز آو، اگر گۄناہ کران کران موت آو، اگر ییٚمہِ دُنیا درٛاے گۄناہ کران کران، وَن تتھ قبرِ کیٛاہ کرو؟ یتھ قبرِ ووٚن خداین، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو، کھوٗژِو خدایس، ولتنظر نفس ما قدمت لغد، تلا تتھ گرس تہِ تراو نظر یتھ گرس ژےٚ پگاہ وسُن چھُے، تلا تتھ قبرِ تہِ تراو نظر یتھ قبرِ ژےٚ پگاہ وسُن چھُے۔ او شراب چنہٕ والہِ میانہِ جوان، اتھ شرابس کوٚر منع میٲنۍ رسول خداین۔ یہِ شراب کوٚر ترک میٲنۍ پایہِ بٔڑۍ پیغمبر علیہ السلامن، مگر نبی سُنٛد اُمتی چھُ توتہِ شراب چٮ۪وان۔ یہِ چھُ پٲنۍ پانس ونان، بہٕ چھُس اُمتی، بہٕ چھُس داغدار، مگر چھُنہٕ کینٛہہ۔ یہِ میانہِ جوان، ییٚمۍ نبی پاکن زار گِنٛدنس منع کوٚر، ون میانہِ جوانا، یہِ نبی سُنٛد اُمت گژھیا سۄ کٲم کرٕنۍ، ییٚمہِ سۭتۍ ایذا واتہِ میٲنِس رسول خدایس؟ از چھُ کالہٕ پگاہ میون جوان لکھ پتی بنان، کروڑ پتی بنان، ہمسایہِ حٲران گژھان، اما کران کیٛاہ؟ راتھ تام اوس آسان خاکس پٮ۪ٹھ بِہِتھ، از کپٲرۍ بنیو لکھ پتی؟ مےٚ دوٚپ، میانہِ جوان، سٲری دپان، سٲری دِوان کرٛٮ۪کھ بارو، اما کران کۄس کٲم؟ دپان، یہِ چھُ ڈرگس کٕنان، یہِ چھُ چرس کٕنان، یہِ چھُ شراب کٕنان، یہِ چھُ بے حیٲیی کران۔ حضور علیہ السلامن فرمو، دوٚپُن، شرٲبِس، یوٗتاہ شراب چنہٕ وٲلِس چھُ سزا۔ کٔمِس؟ یوٗتاہ چنہٕ وٲلِس سزا، تیوٗت چھُ کٕنن وٲلِس سزا۔ یوٗت کٕنن وٲلِس سزا، تیوٗت چھُ پکناون وٲلِس سزا۔ یوٗت پکناون وٲلِس سزا، تیوٗت چھُ اتھ منٛز نوکری کرن وٲلِس سزا۔ یِم چھِ سٲری اتھ منٛز برابر گۄناہن منٛز گرفتار بنان منٛز۔ اکھ دپان، بہٕ چھُس کٕنٲنی یوت، چٮ۪وان چھُس نہٕ کینٛہہ۔ بیٛاکھ دپان، بہٕ چھُس پکناوٲنی یوت، چٮ۪وان چھُس نہٕ کینٛہہ۔ مےٚ دوٚپمَس، نادانا، نبی پاکن فرمو، یوٗت کٕنن وٲلِس سزا، تیوٗت چٮ۪نہٕ وٲلِس سزا، یوٗت چٮ۪نہٕ وٲلِس سزا، تیوٗت پکناون وٲلِس سزا۔ وَن میانہِ جوانا، یۄس کٹگورِکلی حرام کٲم چھِ، ییٚمہِ نِش منع کوٚر میٲنۍ رسول خدایَن۔ آج وہی ملک کشمیر کے جوان، آز چھِ تِمے ملک کشمیرٕکۍ جوان شراب کژس منٛز پکنٲوِتھ پکان، ژلان، توران۔ مےٚ دوٚپمَس، او جوان، کیا ہے تمہارے بغل میں؟ دوٚپُن، کچھ نہیں، کچھ نہیں۔ آز چھُ میون جوان انان پیپسی بوتلن منٛز شراب۔ خدا کی قسم، لُکن دپان، یہ پیپسی ہے۔ آز چھُ ڈیو بوتلن منٛز شراب پکناونہٕ یِوان، دپان، یہ ڈیو چل رہا ہے۔ او میرے جوانو، دنیاوی لوگوں کو دھوکہ دینے والو، دنیا کے لوگوں کو دھوکہ تو دے سکتا ہے، رب چھُے دپان، مجھے دھوکہ تو نہیں دے سکتا۔ علیم بذات الصدور، میں تمہارے دلوں کے راز بھی جانتا ہوں۔ آؤ، رب کہتا ہے، ان بطش ربک لشدید، جب تجھے میری پکڑ ہوگی تو یہ بہت مضبوط ہوگی، پھر تجھے میری پکڑ سے کوئی بچانے والا نہیں ہوگا، پھر تجھے میری پکڑ سے کوئی بچانے والا نہیں ہوگا۔ او میرے جوانو، او ملک کشمیر کے میرے عزیزو، رب چھُے دپان، ژےٚ نہ آسی پریشان گژھنٕچ ضرورت۔ ولا تہنوا ولا تحزنوا، تجھے غمگین ہونے کی ضرورت نہ تھی، تجھے پریشان ہونے کی ضرورت نہ تھی۔ ولا تہنوا ولا تحزنوا وانتم الاعلون ان کنتم مؤمنین۔ رب چھُے دپان، ژے اعلیٰ اوسُکھ، ژے منصب وول اوسُکھ، ژے مرتب وول اوسُکھ، مگر گوٚوُے کیٛاہ، رووُے کیٛاہ؟ رب چھُے دپان، یہ میرے کرتوت، یہ میری سزا نہیں، بلکہ تیرے گناہوں کا خود کرتوت ہے، گناہوں کے اعمال تیرے ایسے ہیں، اسی لیے تجھ پہ سزا ہو رہی ہے۔ اگر ژٕ رُت بنکھ، صالح بنکھ، متقی بنکھ، رب چھُے دپان، صالح حکمران کرے ژےٚ پٮ۪ٹھ نافذ۔ مگر ییٚلہِ ژٕ سُدرکھ، اگر ژٕ سُدرکھ، جہان سُدری۔ اگر ژٕ سُدرکھ میانہِ جوان، اگر وقتٕچ موج سُدرِ، کائنات سُدرِ پانے۔ جوان دپان، بہٕ حض چھُس یژھان سُدرُن، مگر سُدران چھُس نہٕ۔ دوٚپمَس، جوانا، تجھے ایمان ہی نہیں ہے۔ ایمان چھُ اَسہِ مُکمل بناوُن۔ کتھ پٮ۪ٹھ؟ رب چھُ مےٚ جلوتس منٛز تہِ وٕچھان، چھُنا؟ رب چھُ مےٚ خلوتس منٛز تہِ وٕچھان، رب چھُ مےٚ رٲژ کیُتھ تہِ وٕچھان، رب چھُ مےٚ گاشس منٛز تہِ وٕچھان۔ ییٚلہِ ژےٚ یہِ ایمان بنی پختہٕ، وُنہِ چھِ اتھ منٛز خٲمی، چھَنا؟ وُنہِ چھِ اتھ ایمانس منٛز خٲمی۔ ییٚلہِ ایمان مضبوٗط بنہِ، ییٚلہِ ایمان رُت بنہِ، کٲمِل بنہِ، رب چھُے دپان، پھر تو کبھی گناہ نہیں کرے گا۔ ژٕ کیازِ چھُکھ گۄناہن منٛز ملوث گژھان؟ وجہ چھُ، وُنہِ چھُے نہٕ ایمان پختہٕ کینٛہہ۔ پختہٕ چھُنہ بنُن۔ یہِ پختہٕ چھُنہٕ انسان پانہٕ بنان، نہ اتھ چھِ کٲنٛسہِ ہٕنٛدِس دامانس تھپھ۔ یُس ییٚتہِ بے پیٖر چھُنہ، بے پیٖر، یہ میں کہہ رہا ہوں۔ یہِ چھُنہٕ حدیثن منٛز۔ یُس ییٚتہِ بے پیٖر چھُ، وہ کامیاب کبھی نہیں۔ با پیٖر بنو۔ ییٚتہِ ٲسۍ، ییٚلہِ امام فخر الدین رازی رحمت اللہ تعالیٰ علیہ آو شیطان، دوٚپنس، اے امام فخر الدین رازی، خدا آسنس دیُت مےٚ دلیل۔ یہِ اوس وقتُک ولی، بیٚیہِ اوس مجتہد۔ یہِ اوس مناظرن منٛز یِوان ماننہٕ۔ أمۍ ٲسۍ بٔڑۍ بٔڑۍ مناظر زیٖنمٕتۍ۔ أمِس آو شیطان، دوٚپنس، مےٚ دِ خدا آسنس۔ امام فخر الدین رازی گوٚو أمِس دِوان دِوان 360 دلیل۔ خدا آسنس پٮ۪ٹھ دِژنس دلیل کٔمِس؟ شیطانس۔ کٔژ؟ شیطانس کیٛاہ چھُ دلیلن کرُن؟ أمِس چھُ ایمان کھینچنٕچ کوٗشش کرٕنۍ۔ أمِس چھَنہٕ أہنٛزن دلیلن ہٕنٛز ضروٗرت۔ ہُہ چھُ دلیل دِوان، ہُہ چھُ ریجیکٹ کران۔ وہ دلیل دیتا گیا، دیتا گیا، دیتا گیا۔ ییٚلہِ دلیل دِوان دِوان گوٚو، أمۍ کوٚر رُخ پننِس پیٖرس امام نجم الدین کبریٰ رحمت اللہ۔ پیٖر اوس با پیٖر، اوس نہٕ بے پیٖر۔ کرٛٮ۪کھ دِژٕن، پیٖرن دِژنس کرٛٮ۪کھ، دوٚپنس، اے میانہِ پیٖر، میانہِ مُریٖد، یُس ژےٚ سوال کرن وول چھُ، یہ کوئی عام انسان نہیں ہے، اس کو دلیلوں کی ضرورت نہیں ہے۔ ژٕ دِ أمِس 360 دلیلو بجائے 360 کرور دلیل، یہ ماننے والا۔ دوٚپنس، حضرت کیازِ؟ دوٚپنس، یُس ژےٚ سوال چھُے کران، یہِ چھُ شیطان۔ یہِ چھُ چون ایمان ہڑپ کرنٕچ کوٗشش کران۔ اس لیے أمِس دپ، دپُس، بہٕ چھُسن خدا مانان بنا دلیل کے۔ سبحان اللہ۔ مےٚ چھَنہٕ خدا آسنس دلیل ضرورت کینٛہہ۔ میرے نبی نے مجھے کہا ہے، میں نے مان لیا۔ بس، مےٚ چھُ أتھۍ کتھِ پٮ۪ٹھ ایمان، خدا ہے۔ أمۍ ییٚلہِ یہِ ووٚن، دوٚپنس، حضرت، کر کیٛاہ؟ دوٚپنس، پرُن لا حول ولا قوة إلا بالله العلي العظيم۔ دوٚپُن، یُتھُے مےٚ یہِ پوٚر، شیطانٕے گوٚو نیست نابوٗد، غٲبٕے گوٚو۔ امام فخر الدین رازی کرن بیان، دوٚپُن، اگر نہٕ پیٖر بنومُت آسیم، وقتِ نزاعس پٮ۪ٹھ کریم شیطانن ایمان ہڑپ کرنٕچ کوٗشش، مگر بچونس پنٕنۍ پیٖرن، رہبری کرنم پنٕنۍ پیٖرن، دستگیری کرنم وقت پیٖری کرنم دستگیری پنٕنۍ پیٖرن۔ تتھ ووٚن علمدارن، دوٚپُن، بے پیٖر انسان چھُے خٲرِ رٲژ نبی، بے پیٖر انسان چھُ تورِ رٲژ چھان۔ بھلا میانہِ جوان، یِتھ کٔنۍ نہٕ نٲیدس چھِ کھورِ بغٲر شوٗب أمِس نٲیدس، تِتھے پٲٹھۍ چھنہٕ أکِس انسانس پیٖرٕ ورٲے شوٗب۔ مگر یہِ پیٖر کمہِ آیہِ گژھِ آسُن میانہِ جوان؟ یہِ پیٖر تہِ گژھِ باشرع آسُن، نتہٕ ونی پیٖر بیٚہہ فی الحال ییٚتی، پیٖر صٲبا نمازے وٲژ۔ دوٚپُن، بہٕ آس کعبس منٛز پٔرِتھ۔ کتہِ؟ کیُتھ؟ کمہِ آیہِ؟ سۄ روحٲنیتٕے گٔے ختم میانہِ جوان۔ ہاں، یِمن وۄنۍ روحٲنیت چھِ، تِم چھِنہٕ باجماعت نماز ترک کرن وٲلۍ۔ تِم چھِ شریعت محمدیس پٮ۪ٹھ پکن وٲلۍ۔ تِم چھِ حضور علیہ السلام سٕنٛدِس طریٖقس پٮ۪ٹھ پکن وٲلۍ۔ وٕنکٮ۪ن چھِ پیٖر واریاہ نژان میانہِ جوان۔ اڑٮ۪ن چھِ واجہِ دہ دہ لٲگِتھ، تِم تہِ ونان پننِس پانس پیٖر۔ أڑۍ چھِ گرٕ پتہٕ گرٕ پھیران، بہٕ چھُس پیٖر، تِم تہِ گٔے پیٖرے۔ أڑۍ چھِ تِم تہِ دپان اورے، اسہِ بنٲیِو پنٕنۍ مُریٖد۔ لیکن یُس پیٖر آسان، سُہ چھُ یورے نفرت کران۔ یُس تٔمۍ سُنٛد آسان، سُہ چھُ یورے ونان، یوٚت مہٕ یِیِو، یوٚت مہٕ یِیِو۔ دستگیری کٔرِو پانے میون شاہ جیلان۔ تِم چھِ رٔلِتھ کٔمِس سۭتۍ؟ تِمن کیٛاہ دُنیاہُک واہ واہ؟ تِمن کتھ رۄپیہِ ضروٗرت؟ تِمن کتھ پلنگ ضروٗرت؟ تِمن کتہِ واہ واہ ضروٗرت؟ ہا؟ تِم چھِ ژھانڈان بس رضایہِ ذاتِ ذوالجلال حضرت۔ تٔمی ووٚن علی المرتضیٰ ہن، دوٚپُن، اگر پیٖر وٕچھوُن آسمٲنۍ پیٚٹھۍ وُڑان، کیٛاہ وٕچھوُن؟ پیٖر وٕچھوُن آسمٲنۍ پیٚٹھۍ وُڑان، اگر اکھ کٲم شریعت محمدیس خلاف وٕچھوُن کران، اگر اکھ کٲم شریعت محمدیس خلاف وٕچھوُن کران، پتہٕ کون آسہِ پیٖر آسمٲنۍ پیٚٹھۍ وُڑان؟ علی کرن بیان، اس کو چھوڑ دینا بہتر ہے۔ یُتھ پیٖر ترٛاونُے چھُ، یُس پیٖر نہٕ وۄنۍ نمازٕے پرِ، یُس پیٖر نہٕ وۄنۍ مٔشیٖدے اَژِ، یُس پیٖر نہٕ وۄنۍ زارٕ پارے خۄدایس کرِ، سُہ کُتُک پیٖر؟ میانہِ جوان، سٲری تہِ چھِنہٕ کائناتس منٛز امہِ ہاے۔ نہ، نہ، کینٛہہ چھُ خۄداے دوست، کینٛہہ چھُ خۄداے سٕنٛدۍ یار، لیکن یِم خۄداے سٕنٛدۍ یار، تِم چھِ ژھانٛڈٕنۍ دُشوار۔ تِم چھِ مُشکِل ژھانٛڈٕنۍ۔ میانیو جوانو، ہٮ۪س کٔرۍزیو، ہراز کٔرۍزیو۔ وٕنکٮ۪ن چھِ واریاہ پیٖر تہِ نژان کائناتس منٛز۔ ہا، بنگہِ رٔٹٕکھ، چِلِم رٔٹٕکھ دہانس منٛز تہٕ دوٚپُکھ، أسۍ تہِ بنے۔ ییٚمِس نہٕ چرسہٕ سگریٹ سۭتۍ کِہیٖنۍ نہٕ گژھِ، تٔمِس ہیوٗ چھِ وَنان پیٖر۔ ییٚمِس نہٕ چکرے یی۔ ہا؟ ییٚمہِ مرژٕوانٛگن پھٮ۪کھا کھیٚیہِ، یِہوٚے گوٚو پیٖر۔ ہا؟ ییٚمۍ أچھن منٛز مرژٕوانٛگن ترٛٲے، سُے گوٚو پیٖر۔ اللہ۔ اتا میانہِ جوانہٕ، پیٖر ہا چھُ باشرع آسان۔ پیٖر چھُ باشرع آسان، شریعتُک تابع، شریعتُک پابند۔ تو میانیو عزیزو، الغرض تمی کوٚر قرآنن بیان۔ دوٚپُن، یا ایھا الذین آمنوا، اے ایمان انن والو، کٔرِو اطاعت کٔمۍ سٕنٛز؟ اطاعت گۄڈٕ وٕچھُن پیٖر چھا اطاعت کران کٔمۍ سٕنٛز؟ اطاعت کیٛاہ گٔے؟ رب دپان، ولا تقربوا الزنا انہ کان فاحشۃ وساء سبیلا۔ ییٚمۍ یہِ آیت پٔر پتہٕ اتھ آیتس عملی جامہٕ لوگُن، دوٚپُن، یِہوٚے گوٚو اطاعت کران۔ یِہوٚے گوٚو اطاعت۔ رب دپان، اگر ژےٚ آیت پٔرٕتھ، معنی کیٛاہ گوٚو؟ رب چھُے دپان، یُتھ نہٕ زِناہس کیٛاہ گژھان؟ اللہ، زِناہس گٔژھۍ نہٕ قریب کینٛہہ، نزدیٖک گٔژھۍ نہٕ، بے حیٲیی کرنے کی بات ہی نہیں ہے۔ رب چھُے دپان، قریب بھی نہ جانا۔ یعنی موبائلس پٮ۪ٹھ hello, hi, how are you تہِ کٔرۍ زِ نہٕ۔ یہ قریب، یہ قربت، ویڈیو کالنگ تہِ کٔرۍ زِ نہٕ۔ ہاں، یہ غلط ہے۔ چیٹنگ تہِ کٔرۍ زِ نہٕ، یہ ناجائز ہے۔ اس آیت کو پہلے آپ عملی جامہ پہنا کے دیکھو۔ رب چھُے دپان، قریب بھی مت جانا۔ اگر قریب ژٕ گوکھ تہٕ گنہگار بنیو۔ شریعتس منٛز چھُ جٲیز لڑکی وٕچھِنۍ، چھَنا؟ مگر کر؟ 5 ؤری برونٛٹھ ہا؟ 10 ؤری برونٛٹھ ہا؟ نہ۔ ییٚمہِ ساتہٕ ژےٚ نکاح کرنٕچ کیٛاہ واتہِ؟ وٲرۍ واتہِ۔ امہِ پتہٕ گژھُن سُہ لڑکی وٕچھنہِ، ٹھیٖک۔ لیکن کمن تھی؟ أمِس گژھِ اتٮ۪تھ محرم سۭتۍ، أمِس گژھِ کانٛہہ پنُن سۭتۍ آسُن۔ یہِ نہٕ کینٛہہ بہٕ کرٕ ہوٹل بُک تہٕ پتہٕ ونس توٚتُے ییٖزِ۔ تتہِ آسہِ أمِس گۄناہ تہِ کرُن۔ یہِ چھُ لڑکی وٕچھنہِ گژھان، یہِ چھُ گۄناہ تہِ تپٲری کران، پتہٕ چھُ دپان مےٚ چھنہٕ پسند۔ گۄناہ کٔرِتھ چھُ دپان مےٚ چھنہٕ۔ آز چھُ لڑکی، کٲنٛسہِ سۭتۍ گٔے 3 ؤری افیئرس چلان أمِس۔ اب جب جی بھر گیا، چھوڑ دیا۔ وۄنۍ کرٕ نہٕ بہٕ أمِس سۭتۍ کینٛہہ، یہاں سے دوسری مل گئی ہے اس کو۔ اس سے جی بھر گیا، اب دوسری ڈھونڈنے لگتا۔ دپان، مےٚ چھا نکاح کوٚرمُت؟ فی الحال ژھٕنو أتی، چھوڑ دو، مۄکلیو۔ سۄ لڑکی چھِ ودان، دپان، بہٕ کیٛاہ کرٕ؟ بہٕ تھٲوٕس نہٕ أمۍ کُنہِ لایق۔ کیوں؟ اس نے وہ چیز اس کے ساتھ کیا ہے، اس نے بے حیائی اس کے ساتھ کی ہے۔ میانہِ جوان، وۄنۍ یہِ چھنا بے حیائی؟ ربن کوٚر بیان، دوٚپُن، ولا تقربوا الزنا انہ کان فاحشۃ وساء سبیلا۔ از چھُ میٲنِس جوانس حسن دیُتمُت کٔمۍ؟ خداین، یہِ چھُ أتھۍ حُسنس پٮ۪ٹھ ناز کران، کالہٕ چھُ أکِس لڑکی پھساوان، صُبحس چھُ دوٚیمہِ لڑکی پھساوان۔ کٲنٛسہِ میانہِ بیٚنہِ چھُ حُسن دیُتمُت خداین، یہِ چھِ کالہٕ أکِس لڑکس سۭتۍ آسان، صُبحس چھِ بیٚیِس لڑکس سۭتۍ آسان، پننِس حُسنس چھِ غلط فٲیدٕ تُلان۔ یُس حُسن أمِس کٔمۍ دیُت؟ خداین دیُت۔ یُس حُسن أمِس پروردگارن دیُت، از چھِ أتھۍ حُسنس پٮ۪ٹھ میٲنۍ جوان کران فخر تہٕ ناز۔ رب چھُے دپان، او حسن پہ ناز کرنے والے، جس رب نے تجھے یہ حسن دیا ہے، جس خدا نے تجھے یہ حسن دیا ہے، سُے خدا ویژھی یہِ حسن ژےٚ برباد کرُن۔ سُے خدا ویژھی، اگر ویژھی، اگر ویژھی پروردگار، چٲنِس اتھ حسنس کرتن لرپار ذات ذوالجلال حضرت اللہ۔ مگر میانہِ جوان، ییٚلہِ شیٖشہٕ آسکھ وٕچھان، شیٖشہٕ وٕچھن وِزِ ٲسۍ پران، میانہِ خدایا، بہٕ کوٗتاہ شُکر کرٕ چون، ژےٚ چھُتھ بہٕ یُتھ خوٗبصوٗرت بنوومُت۔ لُکھ چھِ مےٚ وٕچھِتھ اسُن ترٛاوان، لُکھ چھِ مےٚ وٕچھِتھ خۄش گژھان، لُکھ چھِ میون روے وٕچھِتھ خۄش گژھان۔ مگر تِم تہِ وٕچھُکھ میانہِ جوان کائناتس منٛز، یِمن نس دبٲیِتھ چھِ آسان، تِم تہِ وٕچھُکھ یِمن کن ژٔٹِتھ چھِ آسان، تِم تہِ وٕچھُکھ یِمن نہٕ چشمن گاش تہِ چھُ آسان، تِم تہِ وٕچھُکھ یِمن پرٛاژ بیٚیِس سایڈس چھِ آسان۔ بیٛاکھ جوان چھُنہٕ أمِس کُن برداشٕے کران وٕچھُن میانہِ جوان، اِوٕن کہِ پنُن بوے تہِ چھُنہٕ پننِس بٲیِس کُن پتہٕ وٕچھُن برداش کران۔ رب چھُے دپان، یہِ چھے زِندٕ مثال میانہِ جوان، ژےٚ برونٛٹھ کَنہِ مت کر تہٕ پننِس حسنس پٮ۪ٹھ ناز۔ یہ حسن دینے والا خدا ہے، جب یہ حسن میرے رب نے دیا، مےٚ دوٚپ، میانہِ خدایہِ، بہٕ کیٛاہ کرٕ؟ دوٚپُن، ژٕ آس ونان، سبحانک ما شکرناک حق شکرک۔ اے میانہِ ربا، یوٗتاہ مےٚ چون شُکُر پزِ ہا کرُن، تیوٗت شُکُر ہیوٚک نہٕ مےٚ بجا أنِتھ کینٛہہ، کیٛازِ ژےٚ چھُتھم یُتھ حُسن عطا کوٚرمُت، ژےٚ چھُتھم چشمن گاش عطا کوٚرمُت، ژےٚ چھُتھم زبانہِ منٛز صلٲحیت دِژمٕژ بولنٕچ۔ مگر میانہِ جوان، از چھِ میٲنۍ جوان مستس ژور ژور کلر بدلاوان نہٕ کۭژن کورٮ۪ن ہٕنٛدۍ۔ از چھُ میون جوان پننِس ریشس نٔیی تران کران۔ مےٚ دوٚپمَس، میانہِ جوان، کس کے لیے؟ دوٚپُن، دنیاوی لڑکی کے لیے۔ از چھُ میون جوان پننِس مستس نٔیی سٹائل کڑان۔ میانہِ جوان، کس کے لیے؟ دوٚپُن، دنیاوی لڑکی کے لیے۔ کاش کہ میرے جوان نے اپنے نبی کے لیے کچھ کیا ہوتا۔ کاش کہ میرے جوان نے اپنے رسول پہ کبھی 10 درود پڑھے ہوتے۔ میون نبی دپیاس قیامت کہِ دۄہ مےٚ مٔشراون والے، تلا یوٗرۍ ول، تلا یوٗرۍ ول۔ تمی کوٚر حضوٗرو بیان۔ دوٚپُس صحابو ٹاٹھہِ نبی علیہ الصلوۃ والسلام، أسۍ حض وندوے زُو یا رسول اللہ، قیامت کہِ دۄہ اگر ژھانڈو تہٕ لبوت کتہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ حضور علیہ الصلوۃ والسلام فرمو، رسول کریم صلی اللہ علیہ وسلم فرمو، دنک اے میانیو یارو، یہِ نبی آسہِ قیامت کہِ دۄہ ترٛٮ۪ن جاین پٮ۪ٹھ بِہِتھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تِم ترٛےٚ جایہِ کم حض آسن میانہِ نبی علیہ الصلوۃ والسلام؟ دوٚپنکھ، گۄڈٕنِچ جاے آسہِ میزان، ییٚتہِ نامہ اعمالن میزان لگہِ، وزن گژھِ۔ ٹاٹھہِ نبی علیہ الصلوۃ والسلام، اتھ میزانس پٮ۪ٹھ کیٛاہ ٲسِو کران؟ دوٚپُن، بہٕ وٕچھِ تتھ میزانس پٮ۪ٹھ، خبر میانیو منٛز ما آسہِ کانٛہہ، میانہِ اُمت منٛز ما آسہِ کانٛہہ۔ ییٚلہِ یِہِنٛدِ میزانس پٮ۪ٹھ نامہ اعمال تولنہٕ یِن، دوٚپُن، اتہِ گژھن یِہِنٛدۍ گۄناہ زیادٕ وزنی۔ نبی اکرم علیہ السلام آسہِ وٕچھان پننٮ۪ن اُمتین ہُنٛد حال۔ ییٚلہِ یِہِنٛدۍ نامہ اعمال تولنہٕ یِن، اتہِ گژھن گۄناہن ہُنٛد پوتُر وزنی۔ اتی ونہِ خداے ملکن، اے ملکو، ؤنِو کیٛاہ لوٚبوٕ؟ خداے، أمِس حض چھُ گۄناہ ژٔرۍ۔ رب دپٮ۪کھ، نیٖوُن جہنمس کُن۔ نبی دپٮ۪س، میانہِ خدایہِ، وۄنۍ مہٕ پکناوُن جہنمس کُن۔ میانہِ محبوبا، کیٛازِ، کیٛاہ دلیٖل؟ دپٮ۪س، خدایہِ، وۄنۍ چھنا مےٚ اتھِ أمۍ سٕنٛز اکھ پرچی؟ وۄنۍ چھنا مےٚ اتھِ أمۍ سٕنٛز اکھ پرچی؟ دپان، اتی تُلہِ نبی پاک علیہ السلام یہِ پرچی، یہِ ترایس اپٲرۍ، یپٲرۍ أمِس ثواب کم چھِ۔ دپان، وۄنۍ آسہِ یہِ پرچی تراونَے، ثوابن ہُنٛد پوتُر گژھِ وزنی۔ آ، یہِ جوان گژھِ حٲران، دپہِ، میانہِ خدایا، مےٚ وٕنۍ گۄناہ ژٔرۍ ٲسۍ، یہِ ثواب ژٔرۍ کِتھ پٲٹھۍ گٔے؟ نبی دپٮ۪س اورٕ علیہ السلام، او مےٚ مٔشراون والیا، ژےٚ مٔشرووتس مگر بہٕ ما مٔشراوتھ، بہٕ ما مٔشراوتھ؟ یِم ہا چھِ تِمے درود یِم ژٕ مےٚ پٮ۪ٹھ اوسُکھ پران۔ بہٕ اوسَے تھاوان سنبھٲلِتھ، بہٕ اوسَے تھاوان پتہٕ کُن بچٲوِتھ۔ مےٚ دوٚپ، پگاہ لگی قیامت کہِ دۄہ میزانس پٮ۪ٹھ ضروٗرت۔ اللہ۔ وقتٕکۍ میانہِ جوانا، اگر وۄنۍ دۄہ رات أمۍ سٕے نبیَس پٮ۪ٹھ کیٛاہ پرکھ؟ درود۔ نبی پاک علیہ السلام چھُے ونان، دوٚپنَے، یُس مےٚ پٮ۪ٹھ کثرت سان پرِ درود، عن قریب دِمہٕ بہٕ تٔمِس پنُن دیٖدار۔ شوق چھُوا؟ شوق تھٲیزیو نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد رویہِ پاک وٕچھنُک۔ یہِ ٲسۍزیو طمع تھاوان۔ ٹاٹھۍ نبی علیہ السلام، امہِ خٲطرٕ کیٛاہ کرو؟ دوٚپُن، امہِ خٲطرٕ ٲسۍ زِ کثرت سان مےٚ پٮ۪ٹھ پران۔ دوٚپُن، مےٚ ہسا یِم درود پانے بوزان، مےٚ چھُ یہِ درود یِوان واتناونہٕ، مےٚ چھُ فلٲنۍ سُنٛد ناو ہٮ۪تھ یِوان یہِ درود۔ ییٚلہِ نبی پاکس نِش یہِ درود واتہِ میانہِ جوان، یہِ نبی کتہِ کرِ پگاہ ژےٚ رایگان؟ کریا؟ زٕہٕنۍ۔ مگر ییٚلہِ ژٕ یاد، رب چھُے دپان، اطیعوا اللہ، اطاعت کر کٔمۍ سٕنٛز؟ اطاعت۔ اطاعتس منٛز چھُ یِوان، ییٚلہِ اتھ منٛز ژٕ اطاعتس منٛز گژھکھ، أمی ربن فرموو، دوٚپنَے قرآنس منٛز، وبالوالدین احسانا، ہے مٲلِس ماجہِ سۭتۍ کٔرزِ کیٛاہ؟ حسن سلوک۔ وَن، ییٚلہِ ژٕ یہِ آیت چھُکھ پران، ییٚلہِ ژٕ یہِ آیت چھُکھ پران، یہِ چھے ژےٚ تہِ پتہ، مےٚ تہِ پتہ، مٲلِس ماجہِ سۭتۍ چھُ کیٛاہ کرُن؟ حسن سلوک، حسن سلوک۔ یہِ پوٚرُتھ ژےٚ، مگر عملاوان چھُکھ نہٕ۔ مٲلِس ماجہِ سۭتۍ کٔرزِ رُت سلوک، پوٚرُتھ، مگر عملووُتھ نہٕ۔ موج آسان برونٛٹھ کنہِ بِہِتھ پننِس جوانس آلو کران، پننِس نیٚچوِس آلو کران، گوٚبرا۔ بلال صٲبا، یوکُن وٕچھ تہٕ مےٚ کُن وٕچھ تہٕ مےٚ کُن ترٛاو تہٕ نظر۔ نیٚچوِس چھنہٕ پننِس مٲلِس ماجہِ کُن نظر ترٛاوٕنۍ برداش گژھان۔ مول چھُس دپان، گوٚبرا، اکُے کلام کرتا مےٚ سۭتۍ، مےٚ میلیو یتھ دِلس قرار، سکوٗنا میلیو یتھ دِلس۔ تنا اوسُکھ لۄکُٹ آسان، بہٕ اوسَے دپان، بہٕ وندے زُو اتھ قدم کڑنس، یام ژےٚ وۄنۍ قدم لٲگِتھ کڑٕنۍ، بہٕ مٔشرووتھسا۔ ژٕ نا بنیوکھ پانے بوٚڑ میانہِ جوان، میانہِ عزیز، میانہِ بایہِ۔ امہِ خٲطرٕ چھِ چٲنۍ مٲلۍ چانہِ باپتھ واریاہ سختی تُجمٕژ، واریاہ برداش کوٚرمُت، پننِس نفسس کانٹہٕ کوٚرمُت، مگر ژٕ چھُنکھ پرنومُت۔ پننِس نفسس کانٹہٕ کوٚرمُت، مگر ژٕ پرنوونکھ، لیکھنوونکھ، چشمن گاش دیُتنَے۔ وۄنۍ چھُ یِہوٚے مول دپان کُنہِ ساتن، گوٚبرا، تیٚلہ یہِ چِٹھۍ دِم پٔرِتھ۔ ہتہِ چھُکھ أمِس مٲلِس دپان، ہاے، امہِ بغٲر چھے نہٕ کانٛہہ کٲمہ، نیر گژھ، مےٚ چھے نہٕ فرصتٕے۔ مول چھُ پتہٕ یہِ لیٹر تُلان تہٕ لُکہٕ ہٕنٛدِس لڑکس برونٛٹھ کُن ترٛاوان۔ گوٚبرا، مےٚ وٕچھتا یہِ دوا، مےٚ وٕچھتا یہِ چِٹھۍ، یہِ کمہِ آیہِ چھِ؟ مگر میانہِ جوان، یہِ کٔمۍ چیٖزن کرنوونکھ؟ دوٚپُن، مغربی تہذیٖبن، ویسٹرن کلچرن، بے حیٲیی، بے راہ روی، شیطان سٕنٛدٮ۪ن نقشہِ قدمن۔ واے میانہِ جوان، اگر ژےٚ پوٚرمُت آسہِ ہتھ قرآن، اگر ژےٚ پوٚرمُت آسہِ ہتھ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز سیرت، میٲنۍ نبی پاکن فرمو علیہ الصلوۃ والسلامن، دوٚپُن، مٲلِس ماجہِ ٲسۍزیو برونٛٹھ کنہِ بیٚہوان، اتی ٲسۍ یِمن سۭتۍ کلام کران، اتی اگر امہِ آیہِ کلام کرکھ، اگر چانہِ کلام سۭتۍ چٲنِس مٲلۍ سُنٛد وجوٗدِ مُبارک خۄش گوٚو، رویہِ پاک خۄش گوٚو چانہِ کلام سۭتۍ۔ حضوٗرو فرمووُے، دوٚپنَے، یوٗتاہ حج کرن وٲلِس چھُ ثواب، یوٗتاہ کعبس طواف کرن وٲلِس چھُ ثواب، تیوٗت ثواب چھُ اکہِ لٹہِ مٲلِس ماجہِ سۭتۍ رٕتۍ پٲٹھۍ کلام کرنس۔ مول چھُ پیاران، موج چھِ پیاران، کرِ نا میون بچہِ مےٚ سۭتۍ؟ تمی فرمو حضور علیہ الصلوۃ والسلام، دوٚپنس، اے میانیو یارو، تلے ردا تُلِو، یہِ نِیِو حضرت اویس۔ ییٚلہِ توٚت وٲتِو، تتہِ ؤنۍزیو اویسس، دٔپۍزیوس، اے اویس، نبی پاکن فرمونَے، میٲنِس اُمتس کٔرۍزِ دُعا، میٲنِس اُمتس کٔرۍزِ۔ مطلب، میانہِ محبوبہٕ اویس قرنیس سۭتۍ کیازِ؟ فاروق اعظمس سۭتۍ کیازِ کرنووُن؟ صدیق اکبرس سۭتۍ کیازِ کرنووُن؟ تِم چھِ صحابی جلیل القدر۔ مطلب چھُ، تِم چھِ کمہِ پایہِ؟ نہ۔ عظمت چھُ حضور یژھان باوُن پننٮ۪ن یارن، یتھ اُمتس۔ دوٚپنکھ، تٔمِس ؤنۍزیو میٲنِس اُمتس کرُن۔ ٹاٹھہِ نبی اویس قرنیس کیازِ ووٚنُکھ اُمتس دُعا کرُن؟ دوٚپنکھ، اے میانیو یارو، تۄہہِ ما چھو پتہ اویس قرنی کُس چھُ؟ ٹاٹھہِ نبی کُس حض چھُ اویس قرنی؟ دوٚپنکھ، اویس قرنی چھُ پننہِ ماجہِ ہُنٛد فرمان بردار اولاد۔ حضورو فرمو، یُس پننِس مٲلِس ماجہِ ہُنٛد فرمان بردار اولاد آسہِ، اگر سُہ دُنیاہس منٛز دُعا کرِ، تٔمۍ سُنٛد دُعا چھُنہٕ رد کران پروردگار۔ حضرت امام بسطامی رحمت اللہ تعالیٰ علیہ ووٚنُکھ، اے امام، اسہِ ون تہٕ علامہ بسطامی رحمت اللہ علیہ، ژٕ کمہِ چیٖزن بنوونکھ یوٗت بوٚڑ ولی؟ دوٚپُن، پنٕنۍ علمن بنووُس نہٕ یوٗت بوٚڑ ولی۔ دوٚپنس، تیٚلہِ کٔمۍ بنوونکھ؟ دوٚپُن، بہٕ بنووُس پننِس مٲلِس ماجہِ ہٕنٛدِ دُعاہو یوٗت بوٚڑ ولی۔ دوٚپُن، حضرت، کمہِ آیہِ، کمہِ آیہِ؟ دوٚپُن، اکہِ دۄہ آس اورٕ، موج چھِ کمرس منٛز، أمی ژھونٛڈ تریشہِ گِلاس۔ دوٚپُن، سردی ہُنٛد چھُ موسم۔ علامہ بسطامی رحمت اللہ علیہ دپان، سردی ہُنٛد چھُ موسم۔ بہٕ درٛاس، ماجہِ ییٚلہِ تریشہِ گِلاس طلب کوٚر، بہٕ درٛاس تریشہِ گِلاس اننہِ، گرن منٛز اوس نہٕ آب اویلیبل آسان کینٛہہ۔ مےٚ پیوٚو واریاہ دوٗر گژھُن تریشہِ گِلاس اننہِ۔ دوٚپُن، ییٚلہِ بہٕ اورٕ واپس آس، ماجہِ اوس پیوٚمُت آرام۔ کیٛاہ اوس پیوٚمُت؟ علامہ بسطامی کرن بیان، امام بسطامی کرن بیان، وقتُک ولی کرن بیان۔ دپان، ماجہِ اوس پیوٚمُت کیٛاہ؟ آرام۔ دپان علامہ بسطامی رحمت اللہ علیہ، مےٚ زون نہٕ وۄنۍ مُنٲسِب موج بیدار کرٕنۍ۔ مےٚ دوٚپ، اگر موج بیدار کٔرٕم، خبر نِندرِ ما گژھٮ۪س خلل، خبر نِندرِ ما گژھٮ۪س خلل۔ دوٚپُن، حضرت، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، رٲتۍ راتس روٗدُس أتی کھڑا۔ رٲتۍ راتس روٗدُس أتی کھڑا۔ ژٕ تہٕ بہٕ کتہِ کرو تیوٗت برداشت؟ ہاں؟ اکہِ لٹہِ گژھکھ ماجہِ سۭتۍ، دوٚیمہِ لٹہِ دپس پانے گژھ۔ ہاں؟ علامہ کرن بیان، دوٚپُن، رٲتۍ راتس روٗدُس أتی کھڑا، تریشہِ گِلاس چھُم اتس کٮ۪تھ۔ واے، بہٕ چھُس دپان، اگر موج بیدار گٔے، آلو ما کرِ مےٚ، ما آسہِ نِندٕر پیٚمٕژ تہٕ موج روزِ تریشہِ روٚس۔ اللہ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، أتی روٗدُس کھڑا۔ رٲتۍ راتس چھُ ساسن منٛز پران، قل هو الله احد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا احد۔ ماجہِ ہٕنٛدِس رویس کُن چھُس وٕچھان، موج ما گژھم بیدار، موج ما گژھم بیدار۔ دپان علامہ، ییٚلہِ موج بیدار گٔے صبح فجرس، موج ییٚلہِ نظر ترٛٲو، دوٚپنم، گوٚبرو، ژٕ کیٛاہ کھڑا کران؟ دوٚپنس، موجی، تریشہِ گِلاس ژھانٛڈِتھ نا۔ دوٚپنس، گوٚبرا، ادٕ تھٲیزِ ییٚتٮ۪تھ پتھر۔ دوٚپنس، موجی، ژےٚ ما اوستم اجازت دیُتمُت؟ اگر مےٚ نِندٕر آسی پیٚمٕژ تہٕ ژٕ تھٲیزِ ییٚتی، پانہٕ کٔرزِ آرام۔ اگر ژےٚ ووٚنمُت آسٮ۪تھم، بہٕ تھاوہا أتی تہٕ پانہٕ کرا آرام۔ ژےٚ ژھونٛڈُتھ خٲلی تریشہِ گِلاس، بہٕ گوس تریشہِ گِلاس اننہِ، ژےٚ اوسُتھ آرام ترٛوومُت۔ بہٕ روٗدُس تَمے رٲتۍ راتس ییٚتی بیدار۔ موج ؤژھٕس واپس، دوٚپنس، گوٚبرو، گژھ گژھ، اللہ تعالیٰ بنٲونَے ساروی کھۄتہٕ بوٚڑ ولی۔ تقویٰ وول، پرہیزگار، متقی، پرہیزگار، میانہِ جوان، میانہِ عزیز، مٲلِس ماجہِ ہُنٛد دعا ییٚمِس جوانس سۭتۍ آسہِ، وہ جوان کبھی بے حیا نہیں رہے گا۔ سُہ جوان روزِ نہٕ زانٛہہ بیکار، بے روزگار، بے اولاد۔ مگر یُس مٲلِس ماجہِ ہُنٛد مانُن تہٕ زانُن آسہِ، ییٚمِس جوانس مٲلِس ماجہِ ہُنٛد مانُن زانُن آسہِ، اسہِ منٛز چھُنہٕ مانُن زانُن کٲنٛسہِ۔ أسۍ آے، ادٕ مولوی صٲب گوٚژھ وازا پرُن، اسہِ گوٚژھ مزٕ یُن۔ پتہٕ عمل کٔرۍتو، مت کٔرۍتو۔ مولوی صٲب آو، پوٚرُن کیٛاہ کِہیٖنۍ۔ پگاہ آسہِ مٔشیٖد بیٚیہِ خٲلی۔ فجرس آسہِ نہٕ نمازے کانٛہہ۔ یہِ چھُ سون حال، یہِ چھُ سانہِ وازُک اثر۔ یہِ چھُ ییٚتی چار دیوٲری منٛز، الا ماشاء اللہ۔ یِمن کتھ رٹٕنۍ چھِ آسان، تِم چھِ رٹان، تِم چھِنہٕ ٹاو ٹاو کران۔ نہ، نہ، تِم چھِنہٕ اکھ أکِس باوان کینٛہہ۔ تِم چھِ بس پننٮ۪ن گۄنہن پٮ۪ٹھ نٲدِم سپدِتھ دپان، واے، اللہ تعالیٰ گوٚژھ سانٮ۪ن گۄنہن کیٛاہ کرُن؟ مغفرت کرُن، ہاں؟ تمی چھِس تِم کرٛٮ۪کہٕ دِوان، زُو کرے نا ژےٚ ہوا، اے عظیم لالے ترٛاو سون، عظیم لالے ترٛاو، اگر زُو کرے نا ژےٚ دٔج بلہٕ اے گُلاب، او نظر ملا آمر مندو پر لگیو یتھ ساتھس سون، یتھ ساتھس سون بنی اَسہِ دیٖدار، اے لال، از لے ترٛاو سون عظمت۔ آگا بنی اَسہِ دیٖدار، اے لال، از او نظم لا ترٛاو سون زُو کرے ژےٚ۔ ترٛاو سون ہسا شاہ مسا مشیرا پھٹنہٕ وٕنہِ کرے گرٛام، پھٹنہٕ وٕنہِ کرے، اگہ بوٗزِتم صدا با کمال، از آلے ترٛاو سون۔ بوٗزِتم با کمال، ملالے سون از ملا، اے مزمل، اے مدثر، اے پردٕ تھوٚد تُلِو از رو، اے پردٕ تھوٚد تُلِو از رو، بنی اَسہِ دیٖدار با کمال، اے لے ترٛاو سون۔ بنی اَسہِ دیٖدار با کم، اے لے ترٛاو سون۔ زُو کرے نا ژےٚ، اے ترٛاو سون۔ تو میانیو عزیزو، تمی کوٚر قرآنن بیان، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول، اطاعت کٔرِو کٔمۍ سٕنٛز؟ ذاتِ ذوالجلال حضرت۔ اطاعت گٔے ییٚلہِ ژےٚ کنن گژھِ آواز، ژٕ پھیرکھ نہٕ وۄنۍ دُکانن، بلکہ ییٚلہِ ژےٚ گژھی آواز حی علی الصلاۃ، ژٕ دپکھ وۄنۍ چھم اطاعت کرٕنۍ کٔمۍ سٕنٛز؟ وۄنۍ چھِ بندگی کرٕنۍ کٔمۍ سٕنٛز؟ وۄنۍ چھُ فرمان مانُن کٔمۍ سُنٛد؟ ذاتِ ذوالجلال حضرت۔ دُکاندار کرِ دُکان پنُن بند تہٕ یی کوٚت؟ ملٲزم پیش ترٛایہِ ملازمت أتی تہٕ یی کوٚت؟ ہتا مزوٗر پیش ترٛایہِ مزوٗر أتی تہٕ مٲلکس اجازت ہٮ۪تھ یی کوٚت؟ مسجد پاکس منٛز کرِ عبادت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ رب دپان، یِہے گٔے اطاعت، یِہے گٔے فرما بردٲری۔ یُس میون بنہِ تِمن چھُس ونان پتہٕ پانے پروردگار رضی اللہ عنہم ورضوا عنہ۔ تِمنٕے ووٚن خداین، یِمن گوس بہٕ رٲضۍ تہٕ یِم گٔے، یِمن گوس بہٕ رٲضۍ تہٕ یِم گٔے مےٚ رٲضۍ۔ مےٚ دوٚپمَس، خدایہِ، وعدٕ کیٛاہ دیُتتھکھ؟ دوٚپُن، وأعد لهم جنات تجري من تحتها الأنهار خالدين فيها أبدا۔ رب دپان، بہٕ چھُسے یِمن جنتُک وعدٕ دِوان، یِمن چھُ ہمیشہِ وۄنۍ أتھۍ جنتس منٛز کیٛاہ روزُن؟ أتھۍ جنتس منٛز۔ یِمنٕے دوٚپ پروردگارن، یِمو کوٚرُس بہٕ رٲضۍ۔ ادخلوا، رب دپان، ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ ہتا یِمنٕے دوٚپ پروردگار، گٔژھِو وۄنۍ جنتس منٛز دٲخل۔ ؤلِو گٔژھِو میانٮ۪ن نیکوکار بندن منٛز دٲخل، میانیو عزیزو، میانیو جوانو۔ مگر یِمو رٲضۍ کوٚرمُت آسہِ کُس؟ ذاتِ ذوالجلال حضرت اللہ۔ تمی کوٚر قرآنن بیان، فاذكروني أذكركم واشكروا لي ولا تكفرون۔ رب دپان، تُہۍ کٔرِو مےٚ یاد، بہٕ کرو تُہۍ یاد۔ رب دپان، میٲنۍ عبادت کٔرِو، میٲنۍ بندگی کٔرِو، مےٚ مٲنِو، مےٚ زٲنِو، میٲنی بندگی۔ ربا کیٛازِ؟ دوٚپُن، امہِ پتہٕ کٔرِو اطاعت میٲنِس جناب محمد۔ ہُتہِ کٔرٕتھ اطاعت کٔمۍ سٕنٛز؟ خداے سٕنٛز۔ ییٚتہِ چھُے خداے ونان وۄنۍ اطاعت کر کٔمۍ سٕنٛز؟ رب چھُے دپان، اگر یتھ اطاعتس منٛز کُنہِ قٕسمٕچ کمی پیشی روٗزی، ایمان چھُے نہٕ مکمل۔ ییٚتہِ چھِ عبادت، اطاعت کرٕنۍ بڑٕ خطرناک پٲٹھۍ۔ ہُتہِ چھِ عبادت کرٕنۍ بڑٕ خطرناک پٲٹھۍ، ییٚتہِ چھِ اطاعت کرٕنۍ بڑٕ خطرناک پٲٹھۍ۔ ربا، کمہِ آیہِ کرو اطاعت بندگی، کمہِ آیہِ کرو چٲنۍ؟ رب دپان، تمہِ آیہِ کٔرِو بندگی، تُہۍ زٲنِو مےٚ چھُ خداے۔ رب دپان، اطاعت کٔرِو تمہِ آیہِ، بندگی کٔرِو تمہِ آیہِ، تُہۍ دٔپِو میون خدا چھُ مےٚ وٕچھان۔ مگر رب دپان، وۄنۍ کٔرِو امہِ پتہٕ اطاعت کٔمۍ سٕنٛز؟ جناب محمد۔ تمی کوٚر قرآنن بیان، قل إن كنتم تحبون الله۔ اے میانہِ نبی، یِم لُکھ چھِ ونان، اسہِ چھُ محبت کٔمِس؟ أڑۍ چھِ ونان، اسہِ چھُ محبت، چھُنہ ژٕ، بہٕ، بیٛاکھ، اسہِ چھُ محبت کٔمِس؟ خدایس۔ مگر اللہ تعالیٰ چھُ، قل، ٹاٹھہِ نبی، ژٕ ون یِمن، یِم دعویٰ چھِ کران، اسہِ چھُ محبت کٔمِس؟ ژٕ ون یِمن، یِم دعویٰ چھِ کران، اسہِ چھُ محبت خدایس سۭتۍ۔ خدایہِ کرُن کیٛاہ چھُکھ؟ پتہٕ ووٚنُکھ، فاتبعوني يحببكم الله۔ یِمن دپ، تیٖتِس کالس چھُ تُہُنٛد محبت ناکم، انکمپلیٹ۔ ییٖتِس کالس نہٕ یِم محبت کرنَے جناب محمد۔ اللہ، تو پتہ چلا، پتہ چلا دنیا میں سب سے زیادہ محبت میرے رسول سے کرنے۔ ساروی کھۄتہٕ ژوٚر محبت چھُ کرُن کٔمِس؟ تمی کوٚر فاروق اعظمن بیان۔ دوٚپُن، میانہِ نبی، مےٚ چھُکھ ٹوٹھ، بہٕ چھُسے محبت کران۔ دوٚپُن، اے فاروق اعظم رضی اللہ عنہ، کوٗتاہ محبت چھُکھ کران؟ دوٚپُن، پننیو اولادو کھۄتہٕ حض چھُسے کران یا رسول اللہ۔ پننہِ گرٕ واجنہِ کھۄتہٕ حض چھُسے کران، کُل کائنات کھۄتہٕ حض چھُسے کران۔ اے فاروق اعظم رضی اللہ عنہ، اے میانہِ یار، مےٚ ون، پننہِ زُو کھۄتہٕ چھُکھا مےٚ محبت کران؟ نہ، نہ، میانہِ نبی علیہ الصلوۃ والسلام، وُنہِ نہ حض چھُکھ مےٚ پننہِ زُو کھۄتہٕ ٹوٹھ گوٚمُت یا رسول اللہ۔ دوٚپُن، اے میانہِ فاروق، وُنہِ حض چھُے ایمان انکمپلیٹ، وُنہِ حض چھُے ایمان نامکمل۔ دوٚپُن، میانہِ نبی علیہ الصلوۃ والسلام، مےٚ ون، یہِ ایمان کر گژھِ مکمل؟ دوٚپُن، اے میانہِ یار، یہِ ایمان گژھِ تیٚلہِ مکمل، ییٚلہِ یہِ نبی پننہِ زُو کھۄتہٕ ژٕ ٹوٹھ تھاوہا۔ اللہ۔ تو پتہ چلا اس نبی کو علیہ الصلوۃ والسلام کو اپنے نفس سے زیادہ محبوب رکھنا ہے۔ رکھنا ہے۔ تمی ووٚنُے خان صٲبن تہِ، لا ذکر احمد کران گژھ، کران گژھ، دلا ذکر احمد کران گژھ، کران درودا دلو جان پران گژھ، پران درودا دلو جان پران گژھ، کرکھ یوٚد اطاعت أمِس تاجدار، کرکھ یوٚد اطاعت أمِس تاجدار، لبکھ تار سدرس تران گژھ، تران گژھ، لبکھ تار سدرس تران گژھ، تران گژھ، دلا گژھ کران درودا دلو جان پران گژھ۔ یہے نام نامی چھُ بیعت گرامی، یہے نام نامی چھُ بیعت گرامی، دلس خنت چشمن جران گژھ، جران، دلس خنت چشمن جران گژھ، جران گژھ، درودا دلو۔ آگا درودا دلو جان پران گژھ، چھُ نعتِ نبی زانٛہہ دِرا عاشقن، چھُ نعتِ نبی زانٛہہ دِرا عاشقن ہُنٛد، یِمے پوش حلمس بران گژھ، بران گژھ، یِمے پوش حلمس بران گژھ، چھُ مداح رومی نظامی تہٕ جامی، چھُ مداح رومی نظامی تہٕ جامی، ژٕ مشتاق سۄے وتھ جران گژھ، جران گژھ، ژٕ مشتاق سۄے وتھ جران گژھ، جران گژھ، دلا ذکر کران گژھ، کران گژھ، درودا۔ تمی کوٚر قرآنن بیان، دوٚپُن، فاتبعونی یحببکم اللہ۔ ٹاٹھہِ نبی، ژٕ وَن یِمن، دوٚپُکھ، یِم لُکھ دعویٰ چھِ کران، اَسہِ چھُ محبت کٔمۍ سُنٛد؟ گۄڈٕ کٔرِن یہِ محبت ژےٚ سۭتۍ۔ گۄڈٕ کٔرِن یہِ محبت۔ ییٚلہِ یِم اَتہِ پاس گژھن، ییٚلہِ یِمن اَتہِ سرٹیفکیٹ میلہِ، ییٚلہِ یِمن اَتہِ دستخط میلہِ، تیٚلہِ کرکھ بہٕ قبوٗل۔ اگر اَتہِ یِم دستخط ورٲے آے، ییٚتہِ قبوٗل گژھن نہٕ۔ نہ، نہ، اگر اَتہِ دِلس منٛز خطوٗری ٲس، اگر اَتہِ دِلس منٛز بغض اوس، عناد اوس، کینہٕ اوس، حسد اوس، یور یِنٕچ چھنہٕ یِمن ضروٗرت۔ یِمن دپ، نہ، منٲوُن گۄڈٕ جناب محمد۔ اس لیے کائناتس منٛز رنزنٲوُن کائناتُک پیغمبر علیہ الصلوۃ۔ عاشق ٲسۍ للہٕ مت لاے کران حضور علیہ الصلوۃ والسلام سٕنٛدِس نامِ پاکس۔ ہاں؟ ادٕ وٕچھان پٔتھرٕ کنۍ محمد لیکھِتھ تہٕ پتہٕ تُلہنس نہٕ تھوٚد کینٛہہ۔ ژٕ چھُکھ وٕنکٮ۪ن اخبار تہِ وٕچھان، اتھ منٛز چھُکھ محمدُن سُنٛد ناو تہِ وٕچھان، پتہٕ چھس پٮ۪ٹھٕ چرس بران، تموکھ بران، پتہٕ چھُکھ یِہوٚے برونٛٹھ کُن فاروٲرڈ کران۔ عاشقن اوس نہٕ یہِ گوارا گژھان۔ عاشق ٲسۍ پنُن پان پیٖسان۔ تتھ ووٚن علمدارن، دوٚپُن، عاشق سُے گوٚو یُس عشقہٕ نار دزے۔ عزیزن کوٚر گۄڈٕ بیان علامہ شیخ العالم سُنٛد کلام۔ دوٚپُن، لالٕچ قدر ڈوٚنٛگل زانہِ۔ لالٕچ قدر چھُ سُے زانان یُس لال کھالن وول آسہِ۔ ییٚمِس لالن ہٕنٛز کیٛاہ آسہِ پہچان، ہیٖرن ہٕنٛز کیٛاہ آسہِ، ناگن ہٕنٛز کیٛاہ آسہِ پہچان، اسی کو پتہ ہے۔ أسۍ چھِ یورے ونان کٲنٛسہِ، یہِ کرٛانٛکھ کُس؟ اَسہِ ما چھِ پہچان؟ مگر أمِس چھِ کرٛانٛکھ وٕچھن وٲلِس یہِ پہچان۔ میٲنۍ پیٖرن ووٚن، دوٚپُن، لالٕچ قدر ڈوٚنٛگل زانہِ، اوٚش کیٛاہ زانہِ سوٚتھِ پٮ۪ٹھ وَتہِ۔ پڑھنا ایک ہے، لیکن پھر سمجھنا۔ لالٕچ قدر ڈوٚنٛگل زانہِ، پوٚش کیٛاہ زانہِ سوٚتھِ پٮ۪ٹھ وَتھ۔ أتھۍ چھُ لگان رہبر۔ پوٚش ونان چاروٲے۔ دپان چاروٲیِس کیٛاہ چھُ پتہ، یہِ ڈان ڈوٗر کٔمۍ سُنٛد چھُ؟ یہِ چھُ وسان تہٕ انان اورٕ کھیٚچھا کھٲلِتھ۔ یہِ ہاکہٕ وٲر کٔمۍ سٕنٛز چھِ؟ أمِس چھا پتہ؟ پوٚش کیٛاہ زانہِ سوٚتھِ پیٚٹھۍ وَتھ؟ سوٚتھِ پیٚٹھۍ۔ أمِس کیٛاہ پتہ؟ أمِس چھِ یَتھٕے باغس خۄش گژھان تٔتھۍ چھُ۔ أمِس چھَنہٕ بِچارَس یہِ امتیازا۔ یہِ امتیاز چھُ عقلہِ وٲلِس۔ یہِ پہچان چھِ عقلہِ وٲلِس۔ یہِ چھِ تٔمسٕے پتہ حضور چھُ کیٛاہ۔ یہ پہچان ابو جہل کو نہیں تھی، یہ پہچان میرے صدیق اکبر کو تھی۔ ورنہ ابو جہل بھی سامنے ہوا کرتا تھا، ابو لہب بھی سامنے ہوا کرتا تھا، فیض حاصل نہیں ہوا۔ کیوں نہیں ہوا؟ اس کو پہچان نہیں تھی۔ میرے صدیق کو کہا، دوٚپنس، ہے، از ہسا چھُ محمد بن عبداللہ ونان، مےٚ کوٚر معراج۔ مےٚ کوٚر؟ دوٚپنس، ونن وول کُس چھُ؟ دوٚپنس، ونن وول چھُ محمد رسول اللہ۔ دوٚپنس، وۄنۍ گٔیے کتھا، تٔمۍ ونے تہِ گوٚو ٹھیٖک، مگر سُہ چھُے دپان، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ اے صدیق اکبر رضی اللہ عنہ، سُہ ہسا چھُے ونان، مےٚ کوٚر أچھ ٹِٹوار برابر۔ یوٗتاہ کال انسانس أچھ ٹِٹوار کرنس چھُ لگان، یُتُے کال لوٚگ نبی پاک عرش مجیدُک سیر کرنہٕ۔ بلکہ کیٛاہ ووٚنُے، ثم دنا فتدلیٰ فکان قاب قوسین او ادنیٰ۔ سُہ ہسا چھُے ونان، بہٕ ووتسَے توٚت۔ کۭتِس کالس؟ دپان چھُے بستر تہِ اوس گرمٕے، ہاکل تہِ ٲس نژٲنی، بہٕ آوسَے عرشِ مجیدس سٲل کٔرِتھ۔ اے صدیق، یہِ کیُتھ نبی علیہ الصلوۃ والسلام؟ صدیق ووتُکھ اورٕ واپس، دوٚپنکھ، بولنے والا کون ہے؟ دوٚپنکھ، بولنے والا محمد رسول اللہ ہے۔ صدیق کہنے لگا، اگر امہِ کھۄتہٕ تہِ جلدی ونہِ ہا میون نبی، تو یہ صدیق ماننے کے لیے تیار تھا۔ کیٛازِ؟ کیونکہ میں نے اس نبی پہ ایمان لایا ہے، جس نبی نے آج تک کبھی جھوٹ بولا ہی نہیں۔ لالٕچ قدر ڈوٚنٛگل زانہِ، پوٚش کیٛاہ زانہِ سوٚتھِ پٮ۪ٹھ وَتھ۔ شمہٕچ قدر پونپُر زانہِ۔ پونپُر چھُ پنُن پان نژناوان شمع پتہٕ۔ ییٚلہِ ٲخری ٹایم واتان، یہِ پونپُر چھُنہٕ ژلان کینٛہہ، بلکہِ چھُ پنُن پان أتھۍ شمعس پٮ۪ٹھ ماران۔ یہِ چھُ أتھۍ پٮ۪ٹھ پنُن پان فدا کران۔ یہِ چھُ أتھۍ پٮ۪ٹھ پنُن پان زالان۔ وجہ کیٛاہ ہے علمدار؟ دوٚپُن، عاشق چھُ پنُن پان زالان عشقِ نبی۔ شمہٕچ قدر پونپُر زانہِ، مٔچھ کیٛاہ زانہِ پونپرٕنۍ گتھ۔ تٔمِس کیٛاہ پتہ پونپُر کیٛاہ؟ یہِ چھُ پونپرِ سۭتۍ۔ پتہٕ ووٚن علمدارن، عاشق سُے گوٚو یُس عشقہٕ نار دزِ، سۄن زن پرٛزلٮ۪س پننُے پان۔ اگر راتۍ راتس نماز تہِ پرِ، اگر راتۍ راتس تہجد تہِ پرِ، اگر راتۍ راتس نوافل تہِ پرِ، عشق آسٮ۪س نہٕ، محبت آسٮ۪س نہٕ، زٕژ پیٚمٕژ آسٮ۪س نہٕ، دوٚپنَے سُہ کیٛاہ کرِ؟ تٔمۍ سُنٛد دستار ولُن کتھ لوٚگ، تٔمۍ سُنٛد ریشس تیٖل ملُن کتھ لوٚگ، سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُے وٕچھان۔ آ، سُہ چھُ أتھۍ دِلس وٕچھان۔ اگر سُہ ریشس وٕچھان آسہِ، اگر سُہ رویس وٕچھان آسہِ، تیٚلہِ بنیٛا نہٕ بلال حبشی مؤذن جناب محمد؟ کبھی نہیں، کیونکہ وہ کالا تھا، وہ کالا تھا۔ اگر رویس وٕچھن وول آسہِ ہا، اگر رویس پٮ۪ٹھ ناز کرن وول آسہِ ہا، تیٚلہِ بنہِ ہا نہٕ مؤذن بلال حبشی۔ مؤذن بلال حبشی۔ کیازِ؟ نبیَس ٲس دِلس پٮ۪ٹھ نظر، أمِس ٲس محبتس پٮ۪ٹھ نظر۔ عاشق سُے گوٚو یُس عشقہٕ نار دزِ، سۄن زن پرٛزلٮ۪س پننُے پان، مگر عشقُن دود یس وٲنِج سزِ، سُے ادٕ واتی لا۔ تتہِ چھِ پتہٕ تِمے واتان، تِمے قلندر۔ تتہِ چھُنہٕ ژےٚ ہیوٗ تہٕ مےٚ ہیوٗ۔ میانہِ عزیٖز، واطیعوا الرسول، اطاعت کٔرِو جناب محمد رسول اللہ۔ 9 بجے اطاعت کٔرِو کائنات کِس پیغمبر علیہ الصلوۃ والسلام۔ کٔرِوا؟ اطاعت گٔے مانُن، اطاعت گٔے زانُن، اطاعت گوٚو نقشہِ قدم رٹُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ فیس بُکس پٮ۪ٹھ، ٹِک ٹاک، پب جی چھوڑ دو۔ یہِ چھَنہٕ اطاعت، یہِ ما چھِ؟ یہِ چھِ عریانیت، یہِ چھِ فحشٲنیت، یہِ چھِ بربٲدیت، بلکہِ چھِ قرآن کریمٕچ تلاوت اطاعت، ذکر، درود، سُلہِ وۄتھُن، تہجد پرُن، نماز پرٕنۍ، بس یہ فرما برداری ہے۔ ہاں؟ یہِ چھِ فرما بردٲری۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ تو میانیو عزیزو، میانیو جوانو، ییٚتہِ چھِ کینٛہہ کِتابہٕ۔ صدائے مدینہ چھِ کِتاب، یہِ چھِ نعت کِتاب، آل جموں و کشمیر تحریک صوت الاولیاء مرتب کٔرمٕژ۔ أسۍ سٲری چھِ نعت خوان۔ یہِ چھُنہٕ ضروٗری أسۍ پرو مایکہِ پٮ۪ٹھ نعت، نہ، بلکہِ شامس رٔٹ یہِ کِتاب، امہِ پتن بیٖٹھ بسترس منٛز، اتی کوٚر آلو، ہاں؟ اتی کوٚر آلو، اتی پٔر نعت کائنات کِس پیغمبر علیہ الصلوۃ والسلامس۔ کیٛاہ؟ دوٚپُس، شاہ مدینس، تس نازنینس، تس ماہ جبینس قربان لگہ۔ شاہ مدینہ، تس نازنینس، تس ماہ جبینس۔ اگوا شمس رویے، واللیل مویے، عنبرین بویس قربان لگہ۔ وا شمس رویے، عنبرین قربان لگہ۔ میمس تہٕ حیا، میمس تہٕ دالس، میمس تہٕ دالس، حرفس حرفس قربان لگہ۔ حرفس حرفس قربان لگہ۔ شاہ مدینس تس ناز۔ لگہ تس ماہ جبینس۔ میانیو جوانو، یہِ چھِ صدائے مدینہ کتاب چھپٲمٕژ، یتھ منٛز چھِ سٲری مشہوٗر نعت، پنٕنۍ بچہِ بنٲوِکھ نعت خوان۔ نعت خوانن چھُ دعا کوٚرمُت کائناتٕکۍ پیغمبر علیہ السلامن، دوٚپنکھ، نیٖرِو، تُہنٛدۍ دہان روٗزِن سلام۔ اگرچہ تمہِ ساتن پننہِ صحابس سُہ دعا کوٚر جناب رسول کریم صلی اللہ علیہ وسلمن، لیکن یہِ دعا چھُ تمام نعت خوانن وٕنکٮ۪ن تہِ موجود۔ تو میانیو عزیزو، یہِ کتاب رٔٹِو، یہِ تھٲیِو گرن اندر۔ بیٚیہِ چھُ دُکھ درد اور بیماریوں کا علاج۔ اسہِ اوس وُمُر دوا کھٮ۪وان، از رٹو قرآن کریمٕکۍ آیات بینات، از رٹو نبی پاک علیہ السلامن ہُنٛد فرمان، کتھ بیمارِ کیٛاہ چھُ علاج۔ از کرو یقین، یقین محکم، بھروسہٕ کرو قرآنس پٮ۪ٹھ، حدیثن پٮ۪ٹھ عمل کرو، انشاءاللہ دیو سانٮ۪ن بیمارٮ۪ن بخش شفا۔ بچے چھِنہٕ کٲنٛسہِ بنان، یہِ کتاب رٔٹِو، یتھ منٛز چھُ عمل، کٔرِو سُہ عمل۔ اکھ بٔچِو گۄنہو نِش، بیٚیہِ کٔرِو عمل، انشاءاللہ اولاد تہِ سوزِ ذاتِ ذوالجلال حضرت۔ کانٛہہ چھُنہٕ صُبحس ہٮ۪کان ؤتھتٕے فجر نماز پٔرِتھ، یتھ منٛز چھُ وظیفہٕ، پٔرِو، کٔرِو، انشاءاللہ بنہِ تُہنٛدٮ۪ن بٮ۪مارٮ۪ن تہِ شفا۔ صُبحس گٔژھِو بیدار۔ شُگر چھُ کٲنٛسہِ، یتھ منٛز چھُ علاج۔ ہارٹ چھُ ژلان، یتھ منٛز چھُ علاج۔ مختلف امراض چھِ وٕنکٮ۪ن، تِمن بٮ۪مارٮ۪ن چھُ یتھ منٛز علاج۔ مگر یہِ رٔٹِو، یہِ اپنٲیِو، حیا اور پاک پردہ۔ یہِ رٔٹِو یہِ کِتاب، پننٮ۪ن کورٮ۪ن دِیِو، پننٮ۪ن بچن دِیِو، تِم گژھنو دعوا گیٖر پگاہ قیامت کہِ دۄہ۔ اگر نہٕ تِمن تُہۍ یہِ کِتاب دِیِو، تِم گژھنو پگاہ دعوا گیٖر۔ پردس متعلق دِیِو، تاکہِ تِم پرن یہِ کِتاب، تِم عملاون یہِ کِتاب۔ سانہِ بچی، سانہِ کورِ، وٕنکٮ۪ن چھِ معاشرس منٛز بے حیٲیی بڑٕ تیزی سان پھٔہلان۔ اگر تِم یہِ کِتاب پرن، ممکن چھُ تِمن منٛز یی حیا، تِمن منٛز یی پردٕ، انشاءاللہ۔ انشاءاللہ پروردگار عالمین کٔرِن سارنٕے بٮ۪مارن شفا۔ ییٚتہِ چھِ واریاہ، واریاہ بٮ۪مار، خدایس پتھ، واریاہ۔ یعنی تِم جوان، واللہ، یِم راتھ تام ٹھیٖک ٲسۍ، از گٔے اچانک بٮ۪مار۔ فِکرے چھُنہٕ تران کیٛاہ دٔلیٖل گٔے، کیٛاہ وجہ گوٚو، کیٛاہ معاملات سپدے۔ یہِ چھُ بہتر زانان ذاتِ ذوالجلال حضرت اللہ۔ کیٛازِ حضورو فرمو کہِ تقدیٖر چھِنہٕ بدلان، لیکن ییٚلہِ نیک تہٕ صالح انسان دعا کرن، تِم بگڑیمٕتۍ تقدیٖر تہِ چھِ۔ تقدیٖر چھُ دعاو سۭتۍ بدلان، دعاہس چھُ اثر۔ انشاءاللہ دعا کرو ٲخرس پٮ۪ٹھ، اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ پروردگار کٔرِن یتھ جماعتس نارس گُلزار۔ یا نبی سلام علیک، یا رسول، یا سلام علیک، صلوات۔ آرزو چھُم مےٚ سیٖنس، بہٕ تہِ گژھٕ ہا مدیٖنس، رگے رویے جبیٖنس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام علیک، یا رسول علیک، یا حبیب سلام وات اللہ۔ گژھُن گوٚو مےٚ لۄکچارس دوٗر، دوس مدیٖنس، مگر چھُس انتظارس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام، یا رسول سلام علیک، یا حبیب صلوات اللہ علیک، صلوات اللہ علیک، صلوات۔ از یتھ سون سالس روزے استقبال، جان و دل حاضر بہٕ تھاوے، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام، یا رسول سلام علیک، یا حبیب علیک صلوات۔ نبیا تھزر چھُے معراج شجر برستان، سر بہٕ ترٛاوے، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام علیک۔ یا حبیب سلام۔ صلوات اللہ علیک سلام۔ سٲنی جوانی رت چھپہِ بڈالے، عرب کھلالے، سانہِ چھُے سال۔ خسونی جوانی رت چھپہِ بڈالے، عرب کھلالے، سانہِ چھُے مائی چانہِ ولنہ بہمشی آلے، عرب کھلالے، سانہِ چھُے عرب کھلالے، مدنی گلالے، عرب کھلالے، سانہِ چھُے۔ راتس دۄہس چھم چٲنۍ انتظٲری، تشریف انتم یپٲری۔ راتس دۄہس چھم چٲنۍ انتظٲری، تشریف انتم یپٲری۔ جگرٕکۍ خوٗن پھِرۍ وۄد کنہِ بٕزالے، عرب کِلا سانہِ چھُے۔ جگرٕکۍ خوٗن پھِرۍ وۄد کنہِ بٕزالے، عرب کِلا سانہِ چھُے، عرب کِلا مدنی گُلاب، عرب کِلا۔ ستن زمینن، ستن آسمانن، مٲلِک بنوونہٕ یزدانن۔ ستن زمینن، ستن آسمانن، مٲلِک بنوونہٕ یزدان، مگر کُس ژھیٚیہِ کریٖنہٕ سارے حوالے، عرب کِلا۔ کُس ژھیٚیہِ کریٖنہٕ سارے حوالے، عرب کِلا۔ عرب کِلالے، مدنی گُلالے، عرب کِلا سانہِ چھُے، عرب کِلالے سانہِ چھُے۔ آفتاب کھوت چھُ تُہۍ حض نوٗر بٔنی، تُہنٛدِ سۭتۍ سون ژول گرٛہُن یہِ۔ سانہِ روز راتھا فاطمنہِ سوالے، عرب کِلالے سانہِ چھُے۔ سانہِ روز راتھا فاطمنہِ سوالے، عرب کِلالے سانہِ چھُے، عرب کِلالے مدنی گُلاب، عرب کِلا۔ پروردگارا، تیرے لدن کر دادن شفا، مرض دارن کر مرضن شفا، قرض دارن کر قرضن ادا، بے اولادن دِ رٕتۍ اولاد، بے روزگارن دِ رُت روزگار۔ اے خدا، یِم اتھٕ دٲرِتھ چھِ بے اولاد، میانہِ ربا، یِمن میانٮ۪ن جوان باین سوز رٕتۍ اولاد۔ خدایا، یِمن کر نیک اولاد۔ خدایا، یِمن کر نیک اولاد۔ پروردگار عالمین، یِم طالب علم کرُکھ کامیاب۔ خدایا، یہِ مجلس کرُن آباد۔ خدایا، منگان چھی خدایا، یِم ایگزام دِوان تِم کرُکھ کامیاب۔ خدایا، یِم اسہِ منٛز بیمار تِمن شفا۔ خدایا، جہانگیر صٲب بیمار، میانہِ ربا تٔمِس بخش شفا۔ اے خدا، أنٛدرِمٮ۪ن دادٮ۪ن کرُس أنٛدری، نیٚبرِمٮ۪ن مرضن کرُس نیٚبری۔ خدایا، یہِ جماعت أنۍ مےٚ وسیٖل، یہِ مجلس أنۍ مےٚ وسیٖل۔ از بخش یِمن بیمارن شفا۔ حلیمہ چھِ بیمار، تٔمِس شفا۔ خدایا، شفایہِ کامل کرُس عطا۔ واتوورس اندر چھِ اکھ بچی، سونیا چھُس ناو۔ خدایا، بیمار بخشُس شفا۔ کُنزرس اندر چھِ اکھ موج بیمار، تھرپی ہٕنٛز شکار، میانہِ خدایہِ کرُس شفا۔ خدایہِ کرُس شفایہِ کامل عطا۔ یِمو بیمارو ذمہٕ دٲری تھٲو، تِمن بیمارن بخش شفا۔ ییٚمہِ جماعت کٮ۪ن بیمارن شفا۔ یِم جوان تھاوُکھ سلام، یِم بزرگ تھاوُکھ سلام۔ خدایہِ، ملکِ کشمیر کرُن آزاد۔ اے ربا، ہاو آزٲدی ہُنٛد بہار۔ خدایا، ہاو آزٲدی ہُنٛد بہار۔ خدایا، یِم شہیٖد گٔے تِہنٛز شہادت۔ خدایا، تِہنٛز شہادت قبوٗل۔ خدایا، تِہُنٛد خوٗن قبوٗل۔ ربا، تِہُنٛدُے خوٗن اوٚن مےٚ وسیٖل۔ خدایا، تِہنٛزٕے شہادت أنۍ مےٚ وسیٖل۔ خدایا، کر ملکِ کشمیر آزاد۔ اسہِ کر ییٚمہِ ظُلمہٕ منٛز آزاد۔ اسہِ کر ییٚمہِ پریشٲنی منٛز آزاد۔ نیوزی لینڈس اندر یِم مسلمان شہیٖد آیہِ کرنہٕ، ربا، تِہنٛز شہادت قبوٗل۔ خدایا، تِہنٛز شہادت قبوٗل۔ خدایا، دشمنن ہٕنٛز پالیسی کر نیست نابود۔ خدایا، مسلمانن کر بڑ کامیٲبی، مسلمانن کر بڑ فتح۔ خدایا، یِمو یتھ محفلہِ لول بوٚر، قدمے درمے سخنے، تِہُنٛد لول برُن کر قبوٗل۔ خدایا، یِم علماء قٲد خانن منٛز بنٛد، تِم کرُکھ آزاد۔ ربا، تِم کرُکھ آزاد۔ خدایا، تِم کرُکھ آزاد۔ سرجان برکاتی صٲب آزاد۔ خدایا، سرجان برکاتی صٲب۔ اے مولا، یِم باقی علماء، تِم تہِ کرُکھ آزاد۔ یِم در جنگِ ظٲلِم، تِم کرُکھ آزاد۔ ظٲلمو ہٕنٛدِ ظُلمہٕ نِش نجات، جٲبرو ہٕنٛدِ جبرٕ نِش نجات۔ خدایا، یِم میٲنۍ جوان بٲے تھاوُکھ سلامت۔ دوٗر دراز علاقو پٮ۪ٹھ یِوان وٲلۍ، میانہِ ربا، نظرِ چھِم گژھان، یِہُنٛد یوٚت یُن کر قبوٗل۔ خدایا، یِہِنٛدۍ نیک حاجات تہِ روا۔ ربا، یِہُنٛد یہِ لول برُن تہِ کر قبوٗل۔ خدایا، یِمو یتھ محفلہِ لول بوٚر، یِہِنٛدِ خانہٕ کر آباد، یِہِنٛدِ گرٕ کر آباد، یہِ مجلس کرُن آباد، یِم حٲضِر تھاوُکھ آباد۔ خدایا، منگان چھِ یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت، تِہنٛز قبر کر پُرنوٗر، سانٮ۪ن امواتن سان، کلمتان محمد سان، تِمن کر تورُک عالم جان، اسہِ کر دۄشوے عالم جان، سکرات الموت کٔرۍ سہل تہٕ آسان۔ ییٚلہِ نِکھ تیٚلہِ نیزِ با ایمان، جٲری تھٲیزِ در زبان یۄہے کلمہ معظم، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب، بحق ثواب التكبير. الله أكبر، الله أكبر، لا إله، والله أكبر. السلام علیکم۔